اسلام علیکم گایز مےٚ انیو پرومولین حظ پننہِ باغ خٲطرٕ یہِ بہٕ رلو مےٚ وٕچھنِس آبس منٛز تُہۍ ہیٚکِو وٕچھِتھ چھِ پرومولینُک یہِ اتھ بنے کہِ یہِ واٹھ ہیوٗ چھنہٕ پیی یہِ آرجِنل چھا یا ڈُبلِکیٹ چھُ کہِ یہِ واٹھ ہیوٗ بنیو یتھ چِنٛگمٕکۍ پٲٹھۍ بس یہِ چھُنہٕ یلہٕ ترٛاو مگر وٕچھنہِ آبہٕ سۭتۍ گوٚو یتھ یہِ یِم چھِ ہیٚکِو تُہۍ وٕچھِتھ بوتل تہِ پرومولین ٹھیٖک ہیٚکِو تُہۍ وٕچھِتھ تہِ اَتھ چھُ بار کوڈ تہِ یِم اَنے مےٚ ژور بیلَر اَکھ لیٖٹر اَتھ کٔڑۍ مےٚ ژور بیلَر کٔڑۍ مےٚ اَتھ أکِس لیٖٹرَس مگر اَتھ بَنیو کہِ یہِ واٹھ یہِ بَنیو اَتھ یہِ چھُ دَوہَس پٮ۪ٹھ کَنۍ تہِ کھوٚت یہِ تہٕ مگر یہِ وٕچھ مےٚ ییٚمہِ سۭتۍ مےٚ یہِ رَلو تَتھ کھوٚت یہِ زیادٕ کہِ یہِ چِنٛگَم یہِ چھَنہٕ پَیی کیٛاہ چھِ تُہۍ ہیٚکِو وۄنۍ ؤنِتھ یہِ چھا آرجِنَل کِنہٕ چھِ ڈُبلِکیٹ